سوال چھُ آمُت پرٛژھنہٕ کہِ اکھ شخص یُس سفرس منٛز آسان چھُ، آیا أمِس چھا روزٕ تھاوُن کِنہٕ کِہیٖنۍ تہِ نہٕ؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ شخص یُتھُے سفرس نیران چھُ، اَمہِ پتہٕ یہِ تتھ حالتس منٛز واتان چھُ یتھ منٛز أمۍ سٕنٛز نماز أمِس قصر گژھان چھِ، أمۍ سُنٛد روزٕ تہِ چھُ قصر گژھان، یعنی أمِس چھُنہٕ روزٕ تہِ وۄنۍ تھاوُن اَمہِ برٛونٛہہ کِہیٖنۍ تہِ۔ وۄنۍ یہِ کینٛہہ شخص یِمن أتھۍ حالتس منٛز تہِ روزٕ تھاوُن ضروٗری چھُ۔ مثلاً اکھ نفر درٛاو گرِ، أمِس چھُ أکِس جایہِ گژھُن یتھ جایہِ أمِس نماز قصر چھِ آسان۔ یہِ چھُ گرے کران نیت کہِ مےٚ ہسا چھِ اتھ منٛز 10 دۄہن روزُن۔ یعنی سُہ شخص یُس بیٚیِس جایہِ روزنہٕ خٲطرٕ 10 دۄہن ہٕنٛز نیت کرِ، 10 دۄہن ہُنٛد ارادٕ کرِ، أمِس خٲطرٕ چھُنہٕ قصر کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس چھِ اتہِ نماز تہِ برابر پرٕنۍ تہٕ أمِس چھُ اتہِ روزٕ تہِ تھاوُن۔ دوٚیِم چیٖز، ییٚمِس اِنسان سُنٛد پیشہٕ آسہِ سفر کرُن، مثال کے طور پر ڈرائیور چھُ، مثال کے طور پر جہاز چلاون وول چھُ، ٹرین چلاون وول چھُ، یا اکھ کاروبار کرن وول چھُ، ییٚمِس کاروبار آسہِ آسان، مثلاً تٔمِس چھُ یُن گژھُن، یُن گژھُن، أمِس چھُ پیشہٕ یہِ سفر کرُن۔ یا یِتھَے کٔنٮ۪تھ اکھ سٹوڈنٹ چھُ، یُس ہفتس منٛز تقریباً 3 دۄہ، 4 دۄہ دِوان چھُ یونیورسٹی، یا 10 دۄہن منٛز تقریباً 3 دۄہ، 4 دۄہ دِوان چھُ یونیورسٹی، أمِس شخصس خٲطرٕ، أمِس سٹوڈنٹس خٲطرٕ، أمِس ڈرائیورس خٲطرٕ تہِ چھُ روزٕ تہِ برابر، أمِس خٲطرٕ چھےٚ نماز تہِ برابر۔ یعنی یِمن چھُ ونان قصیر السفر۔ قصیر السفر چھُ ونان تٔمِس شخصس یُس ہفتس منٛز 4 دۄہ یا 10 دۄہن منٛز تقریباً 3 دۄہ آسہِ سفر۔